گٔے جٲری۔ چشمو وہراتھا ددرٲیِتھ، وَنتم چھُکھ کتھ جایہِ حسین۔ بستی منٛز چھا روزان، سِکلِس پٮ۪ٹھ چھا لر تراوان۔ کھونٕرۍ بستی منٛز چھا روزان، سِکلِس پٮ۪ٹھ چھا لر تراوان۔ کھونٕرۍ بستی منٛز چھا روزان، سِکلِس پٮ۪ٹھ چھا لر تراوان۔ کھونٕرۍ بستی منٛز چھا روزان، سِکلِس پٮ۪ٹھ چھا لر تراوان۔ شۄنٛگہٕ ہاکھ بٔڈِ بابس ہمسایہِ، وَنتم چھُکھ کتھ جایہِ حسین۔ ژےٚ پرٛاران اوسُس ہو بایہِ، وَنتم چھُکھ کتھ جایہِ حسین۔ شۄنٛگہٕ ہاکھ بٔڈِ بابس ہمسایہِ، وَنتم چھُکھ کتھ جایہِ حسین۔ ژےٚ پرٛاران اوسُس ہو بایہِ، وَنتم چھُکھ کتھ جایہِ حسین۔ گیٖر گٔمٕژ لُکہٕ بلوان منٛز چھَس، بٲنٛدۍ بناویکھ أسۍ بے کس۔ گیٖر گٔمٕژ لُکہٕ بلوان منٛز چھَس، بٲنٛدۍ بناویکھ أسۍ بے کس۔ زانٮ۪کھ نو تطہیٖرٕچ آیہِ، وَنتم چھُکھ کتھ جایہِ حسین۔ ژےٚ پرٛاران اوسُس ہو بایہِ، وَنتم چھُکھ کتھ جایہِ حسین۔ زانٮ۪کھ نو تطہیٖرٕچ آیہِ، وَنتم چھُکھ کتھ جایہِ حسین۔ ژےٚ پرٛاران اوسُس ہو بایہِ، وَنتم چھُکھ کتھ جایہِ حسین۔ اَسہِ نو یِم ظٲلِم خوٗنخوار، دگ ژھٹنس کینٛہہ تھاوان وار۔ اَسہِ نو یِم ظٲلِم خوٗنخوار، دگ ژھٹنس کینٛہہ تھاوان وار۔ بڑِ بڑِ ودنس کتہِ بہراے، وَنتم چھُکھ کتھ جایہِ حسین۔ ژےٚ پرٛاران اوسُس ہو بایہِ، وَنتم چھُکھ کتھ جایہِ حسین۔ پتہٕ کر سۄکھ پتہٕ کیُتھ آرام، ترٛٲوِتھ کوفہٕ گژھُن پیوٚو شام۔ پتہٕ کر سۄکھ پتہٕ کیُتھ آرام، ترٛٲوِتھ کوفہٕ گژھُن پیوٚو شام۔ سر ییٚلہِ نازن پٮ۪ٹھ وۄتلیٛاے، وَنتم چھُکھ کتھ جایہِ حسین۔ ژےٚ پرٛاران اوسُس ہو بایہِ، وَنتم چھُکھ کتھ جایہِ حسین۔ ژےٚ پرٛاران اوسُس ہو بایہِ، وَن تم چھُکھ کتھ جایہِ حسین۔ زِندٕ وُنہِ روزے مُمکِن چھایہِ، وَن تم چھُکھ کتھ جایہِ حسین۔ ژےٚ پرٛاران اوسُس ہو بایہِ۔ ربنا وآتنا ما وعدتنا على رسلك ولا تخزنا يوم القيامة إنك لا تخلف الميعاد. صلى الله عليك يا أبا عبد الله، صلى الله عليك يا أبا عبد الله، صلى الله عليك يا أبا عبد الله. يا ليتنا كنا معكم فنفوز فوزا عظيما. اللهم العن قتلة الحسين وأصحابه. إلهي بحق الحسين وجده وأبيه وأمه وأخيه والأئمة المعصومين من ذريته وبنيه، نجنا من الغم الذي نحن فيه. اللهم عجل فرج ولينا صاحب الزمان. اللهم اجعلنا من أعوانه وأنصاره ومن شيعته ومواليه. خداوند اسہِ کر توفیق طاعت، بندگی، کرامت۔ اسہِ کر عفو سیئات، سانٮ۪ن عیوبن کر ستر، توفیق توبہ و انابت کر کرامت۔ ایمان دائمی کر عطا، از سلب ایمان نجات، حوائج دین دنیا سۭتۍ تھاو روا۔ عاقبت سون کر محمود، سکرات موت کر آسان، نزول قبر کر آسان، از فشار قبر، از عذاب قبر نجات، سٲری منازل قبر قیامت کر آسان۔ با محمد و اہل بیت الطاہرین کر محشور، شفاعت کر نصیب، از نار جہنم کر آزاد، بہشت کر روزی، حج بیت اللہ، زیارت قبر پیغمبر و سائر معصومین کر روزی، سفر مسافرین کر بے خطر، بیمارن بخش شفا، التماس کرونٮ۪ن بیمارن بخش شفا، سانٮ۪ن بیمارن بخش شفا۔ یِمو بیمارو نہٕ التماس کوٚرمُت چھُ، تِمن تہِ بخش شفا۔ اسہِ حاضریٖنن، أسۍ چھِ سٲری بیمار، روحٲنی، جسمٲنی، اسہِ تہِ کر شفا عطا۔ الہی سٲنۍ عزادٲری تھاو قبوٗل۔ با عزاداران حسین کر محشور۔ سالِ آیندٕ نوٚم دۄہ کر نصیب۔ تِمن منٛز اقامہ عزائے حسین کر نصیب۔ اموات مومنین کرو غریق بحر رحمت۔ اموات حاضرین، اموات جمیع اقارب احباب کرو غریق بحر رحمت۔ نومن مجلسن ہٕنٛدۍ مرحوم شرکا کرو غریق بحر رحمت۔ سٲنۍ اسلاف، آبا، امہات، اجداد، جدات کرو، خصوصاً ارواح نوگذشتگان کرو غریق بحر رحمت۔ سٲنۍ والدین مرحوم کرو غریق بحر رحمت۔ سید محمد رضا کرو غریق بحر رحمت۔ امام خمینی و آقای خویی و جدی مرحوم آقای سید مہدی کرو صراط من العلین۔ مدفونین در مقبرہ وادی السلام از کربلا تا نیشابور و مدفونین در ہم اعتاب مقدسہ اہل بیت و انبیاء و مرسلین سٲری کرُکھ ساکن در علین۔ یِمن سارنٕے ہُنٛد روح کر پننہِ انعام اکرام بیٚیہِ مجلس ہٕنٛدِ ثوابہٕ سۭتۍ مسرور۔ قبر تہِ ژٕ کر پُر نور۔ بحرمة الفاتحة.